تٔمِس پٮ۪ٹھ چھُو اللہ تعالیٰ سٕنٛز لعنت. حضرت ہشام بن حسان کَرَن بیان رحمت اللہ علیہ، اللہ تعالیٰ چھُنہٕ بدعتی سٕنٛز روزٕ، نٮ۪ماز، زکات، جہاد، عمرہ، حج قطعی طور قبوٗل کَران. حضرت ہشام بن حسان کَرَن بیان رحمت اللہ علیہ، ناو دِتھ غلام آزاد کَرُن، فرضی عبادت، نفلی عبادت، اللہ تعالیٰ چھُنہٕ بدعتی سٕنٛز کانٛہہ عمل کَران قبوٗل. حضرت ابو ایوب سختیانی رحمت اللہ علیہ کَرَن بدعتی شخص یوٗتاہ زیادٕ محنت نِمازِ اَندَر کَرِ، روزَن اَندَر کَرِ، تیوٗتاہ زیادٕ چھُ سُہ اللہ تعالیٰ ہَس نِش دوٗر گژھان. یوٗتاہ زیادٕ بدعتی شخص نِمازِ اَندَر، روزَن اَندَر، عبادتَس اَندَر زیادٕ کشمکش تہٕ جُدجہد کَرِ، تیوٗتاہ چھُ اللہ تعالیٰ تٔمِس پنٛنہِ رحمت نِش دوٗراوان. اِمامِ جوزی چھُ بیان کَران بدعتِیَس سۭتۍ بدعتِیَس کَران خراج تحسیٖن پیش اِمامِ جوزی رحمت اللہ علیہ، دَپان مےٚ ہسا چھُ باسان افضل بدعتی سٕنٛز صحبت اختیار کرنہٕ نِش زیادٕ میٲنِس گرس منٛز اژن پٔنٛزۍ تہٕ ژور أتی بیٚہم بہٕ تِہنٛزے مجلس منٛز. مےٚ ہسا چھُ باسان اگر بہٕ بدعتِیَن منٛز بیٚہمہٕ تمہِ نِش بہتر چھُ میٲنِس گرس منٛز اژن پٔنٛزۍ تہٕ ژور، تِہنٛزٕے مجلس کرٕ بہٕ اختیار. حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ زٲنِو نا، عبداللہ بن عمر زٲنِو نا، یہِ اوس صحابی جلیل، أمِس اوس مول تہِ صحابی، اَوَے چھُ أمِس یِوان پَرنہٕ رضی اللہ تعالیٰ عنہما، رضی اللہ تعالیٰ عنہما. أمۍسٕے کٔر أکۍ شخصن سلام، أمۍ دیُت نہٕ أمِس سلامہِ جواب، ژیریو بیٛاکھ دوس دوٚپُن ہتاز حضرات تۄہہِ کَرے فلٲنۍ شخصن سلام، تۄہہِ نہٕ حظ دیُتوُ نہٕ تٔمِس جواب سلامہِ، تۄہہِ بوٗزوُ نا سلام؟ فرموہَس مےٚ بوٗز مگر مےٚ گوٚو نہٕ برداشت، بہٕ دِمہٕ تٔمِس سلامہِ جواب، کیٛازِ مےٚ ہسا بوٗز تٔمِس مُتعلق تٔمۍ چھُ اوترٕ کوٚرمُت فلٲنۍ بِدت رٲیِج. اِٹ میٖنٕز کہِ بِدعتِیَس اوس نہٕ سلامہِ دِوان جواب حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ، کیٛازِ عبداللہ ابن عباس گواہ فرماوان کال کالا رسول اللہ صلی اللہ علیہ وسلم، نبی اکرم سسمو کوٚر بیان اب اللہ اکبلا عمل صاحب البدعتین، کتھی طور چھُو نہٕ اللہ تعالیٰ بدعتی سُنٛد عمل پروردِگار قبوٗل کران، کوتانۍ حتا یوٚتَن تانۍ نہٕ بدا بدعتہُ، یوٚتانۍ نہٕ سُہ بدعت نِش باز پھیرِ واپس. بدعت مہلک بٮ۪مٲرۍ، بدعت مُشکِل ترین بٮ۪مٲرۍ، بدعت کینسر کھۄتہٕ خطرناک بٮ۪مٲرۍ. اللہ تعالیٰ دِیِن نجات بدعت مہلک بٮ۪مٲرۍ، بدعت یَچہِ کٲم، بدعت ذلالتُک انجام، بدعت گُمراہ کَران، بدعت جہنمس واتناوان، بدعت حکوٗمت چھیٖنان، بدعت بد شکلی کَران، بدعت اقتدار چھیٖنان، بدعت یعنی انسانس رُسوا تہٕ بے عزت کَران دُنیاہس اندر تہِ تہٕ ٲخرتس اندر تہِ. بچو بدعت سے بچو، یِتھ پٲٹھۍ أسۍ شِرکہٕ نِش بچنٕچ کوٗشِش کَران، کیٛازِ حضرت علی چھُ گواہ دامادَے رسول اللہ صلی اللہ علیہ وسلم فرماوان حدثنی رسول اللہ صلی اللہ علیہ وسلم بے اربعی کلماتن، ژورن کَتھن حظ کٔرٕکھ مےٚ باوَتھ، حضرت علی یَس کٔرٕکھ ژورن کَتھن ہِنٛز باوَتھ. یِمن مودیَن راتھ واز پوٚر نا، تِم چھِ ییٚتھۍ حدیٖثَس دَپان، دَپان حضرت علی یَس ووٚنُکھ زامتُر آسنٕکۍ سبب کَنَس تَل کیٛاہ تھانۍ، یہِ کوٚر صحابو پَتہٕ اعتراض دوٚپُکھ ہتاز اَسہِ بوٗز تۄہہِ شاو کیٛاہ تھانۍ اَسہِ وَرٲیی ووٚنمُت، حضرت علیَن کوٚرُکھ بیان رضی اللہ تعالیٰ عنہن فرمونُکھ بوٗزِو مےٚ فرمووُکھ لعن اللہ من ذبح لغیر اللہ، ریشمال صٲب نِس ڈیڑِ تَل کۄکُر نِنہٕ والہِ، وَلہٕ مہ کَر یہِ کٲم، وَلہٕ دِ مسجِد یہِ، ریشمال صٲب نہِ ڈیڑِ تَل کۄکُر تھٲوَن واجِنۍ کوٚر، لعن اللہ من ذبح لغیر اللہ، اللہ تعالیٰ کٔرِن تٔمِس پٮ۪ٹھ لعنت نٲزِل ییٚمہِ خۄداے سٕنٛدِ ناوٕ وَرٲے بیٚیہِ کٲنٛسہِ ہِنٛدِ ناوٕ نہٕ بیٚیہِ کٲنٛسہِ ہُنٛد خۄش گژھنہٕ موٗجوٗب، بیٚیہِ کٲنٛسہِ ہِنٛدِس اَستانَس پٮ۪ٹھ، بیٚیہِ کٲنٛسہِ ہِنٛدٮ۪ن کھۄرَن تَل خۄدایَس نِش سُفٲرِش کَرنہٕ کہِ غرضہٕ ذبح کوٚر،
لعنت کرین اللہ تعالیٰ نازل تاس لعن اللہ من ذبح لغیر اللہ یم پنی نوشونی گرہ گوڑ دتنس کوکر پوت چھپہ یہ حض گئی رات چھپ ہت حض نوش چھنا ام سی چلنس ہاتھ بلائے یہ گھس نا آسن پڈر چھز اس لیے چھس کھورن تل مارن کوکر اگر نوش آس نا تمہ سات بت یت کن تہ تمہ سات قبل بناون اکنی بیس دن دلیل لیسل بر طول وجوہکم قبل المشرق والمغرب ولکن البر من آمن باللہ والیوم الآخر نوش کھورن تل کوکر مارن والم من ذبح لعن اللہ من ذبح لغیر اللہ یم خدائس ترائیت باقین ہندن پدن تل کوکر مور کٹ بوت مور چاول پوت مور سو شخص یم پنس مالس ماج لعنت کر اللہ تعالیٰ کرنس لعنتس گرفتار یہ کور نبی رحمت اوسس مو بیان لعن اللہ من اللہ محدثن اللہ تعالیٰ کرن لعنت تس یم محدثس دیت پناہ محدثس امہ پت فرموک اللہ تعالیٰ کرن لعنت تس یم خسر نمبر کھوٹ نمبر بدلو یم سونت درو آب آو نا یس کرزو آب آو نا آج چھ زمینس سارسی آب جدری ما چھ اتہ بیر حض بوٹ حض نشانہ فرمو نبی رحمت اوسسمو اللہ تعالیٰ کرن تمس لعنت یہ سونت درو لیون ہیت اتی سن بیر پکن پھٹ جورہ اکنی لوکن کھون آب تلی لعن اللہ تعالیٰ کرن لعنتس تس گرفتار یم زمین کی نشان کر تبدیل زمیندار ہس کر ہوش خبردار یتنس دپک آب چھ ول بہ پکناو یم کی جہارد اکن پہ حال چھ آب آب تیل کتی اتھ فی الحال نمس بہ دم وش والت سوتا نا لفظ محدس محدسن ات ہیکو دالس زیر تہ ترائت یتن چھ مے پنن عزیز ات ہیکو دالس زیر تہ ترائت ات ہیکو دالس زبر تہ ترائت دشوئی چیز چھ جائز یل زبر تراوس یہ بنی فائل یل زیر تراوس یہ بنی مفعول دشوئی چیز کر نبی رحمت اوسس مو بیان فرموک محدثن گئی سامل یمیک نہ شریعتس مز کن جائے ثبوت آس مردس چھ مز لاگنس اجازت شریعتس مز میون جوان چھ پانچ ہتن گنڈن کس ماس چھس دپان کیاز ون چھنا اس یمو موڑو کن گزرنے مے اوس اوتر ماس پنی ونان تمن کیا گوئی کیا گوئی بائے گنڈے لاج نہ تم دم مز کی تمس گئی ساتی دی گھر واجن سی لڑائی مے جا ہن ساتی دی گیس لڑائی آز وے تو سات وری تائی پٹ ما گیاس اہلی دس پھوک دتوس اس تہ گو سلا نہ پانچ ہتن لاگ تو اس سن لاگ تو ات نہ نبی رحمت اوس سس مو کر بیان لن تم شخصس یم لفظ محدثس دت پنا یم بدعت اس دت پنا یم بدعت اس دس وات اباؤ تجارت کس ناوس پہ رشت کس ناوس پہ برادری ہندس ناوس پہ سرپنچ آس کس ناوس پہ پنچ آس کس ناوس پہ یعنی بہ ون پنس کاربارس من شراکت آس کس ناوس پہ بدعت محدثن سامل یمیک نہ شریعتس من ثبوت آس محدثن سہ شخص یم مجرم بچو سہ شخص یم قاتلس دت پناہ سہ شخص یم شرائط بچو سہ شخص یم بدکار بچو سہ شخص یم بد کردار بچو سہ شخص یم پانچن روپین نفر کنن وول بچاو بچو سہ شخص یم اکھ نفر روپیہ ساسس مارنس پیٹھ بچو سہ شخص یم ایس آر او کیسس انسان سنس کل ہرکی سہ شخص لانتی سہ شخص لانتی نبی رحمت اوسس مو کر بیان نا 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 کنس بانگ پرن وول کنس مز ختم قرآن پرن وول جائے مز اسن وز بانگ پرن وول جائے مز اسن وز گڈ کٹ رات چھپ دنو بدعت واٹ از دا مین بائی بدعت بدعت کیا گو بدعت تشریح کرن امام اوزائی رحمت اللہ علیہ فرمان من عمل عملا لیس علیہ امرنا فہو ردن کیا حس گو فرمو بدعت گوس بدعت گئی سو کام یس نہ گڈ اس موجود کی کار گڈ بڑ باب سن وقتہ مال سن وقتہ ہت حض بدعت چھنا رفل یدین چھنا بدعت سن مال کتے اس کرن یل اہل دسس کنیاد پوش تیل چھس ونن مایک چھنا بدعت مے کر ہی سوال بدم حض جواب مگر تچ اس مت سون کٹ مولوی کرو کیا اس تچ سون کٹ مولوی اس مت بیچار تم چھن جواب حکمت دت یہ گوس مے کرن سوال تن پھت کر اس وہ جو دون دون گٹن دیما جواب علم چھس نہ مے واللہ میرے پاس علم نہیں ہے قران حدیث سے دیماس مائک پہ تکبیر پر است دلیل
کیاہ کری سُہ مولوی بِچار شِرت مولوی کیاہ حظ ہے یہِ چھُنا بِدت بَتہٕ کھیٚون چھُنا بِدت میں حدیث سے ثابت کر کے دوں گا بتا کھیٚومُت نبی رحمتو صلی اللہ علیہ وسلم ہے مولوی صاحب پھیرن لاگُن چھُنا بِدت حدیث سۭتۍ دِس اہل حدیث دلیل مگر اہل حدیث گژھِ آسُن حافظ سہیل صٲبس ہیٚو عبدالحفیظ کُٹے صٲبس ہیٚو حافظ یہِ حظ یہِ بشارت صٲبس ہیٚو خورشید صٲبس ہیٚو یِم کَرنَس نقوٲرۍ خۄشک بِدت ییٚمِچ مِثال نہٕ سلفہِ صالحیٖنن ہِنٛدِس زمانَس تہٕ دورَس منٛز ٲس موٗجوٗد تہِ کیٛاہ حظ گوٚو یہِ گوٚو اِصطلٲحی یہِ گوٚو لُغوی اِصطلٲحی تعریف سۄ کٲم یۄس نہٕ صحابت الکبارن ہِنٛدِس دورَس منٛز ٲس موٗجوٗد کیٛاہ اِصطلٲحی تعریف شرعی تعریف سۄ کٲم ییٚمہِ کامہِ ہُنٛد ثبوٗت نہٕ تُرٛوُہَن ؤرۍیَن ہٕنٛز پیغمبرانہِ زِندگی منٛز دیُت حضرت رسول کریٖمو صلی اللہ علیہ وسلمو تۄہہِ چھوا پتہ ابوٗ بکر صدیٖقس آو عرض کرُن دوٚپ حظ بِدتی کُس مےٚ گژھِ کرُن معاف اہل حدیثس یی تھوڑا یہِ ژکھ اوٚتانۍ ٲسۍ میٲنۍ عزیٖز القدر برادر ونان دیوبندس منٛز تہِ پوٚرُن مگر الحمدُاللہ اوسو بہٕ تتہِ تہِ اہل حدیث اتھ گوٚو واریاہ چھِنہٕ مےٚ آز اہل حدیث مانان کینٛہہ دپان نہ حظ اسہِ چھُنہٕ باسان یہِ چھُ اہل حدیث مےٚ مت مٲنۍتن اہل حدیث سٲری اہل حدیث برادٔری کٔرتن بیک زمان اقرار سکندر چھُنہٕ اہل حدیث انشاء اللہ بہٕ چھُس اہل حدیث اللہ تعالیٰ تُلنو تۄہہِ تہِ اہل حدیثن سۭتۍ اللہ تعالیٰ تھٲینو تۄہہِ تہِ اہل حدیثن سۭتۍ اللہ تعالیٰ پکنٲیِن اسہِ تحریٖکہِ اہل حدیثس پٮ۪ٹھ خۄداے سٕنٛدِس فرمانس نبی اکرم صلی اللہ علیہ وسلم ہِنٛدِس اصوٗلس مُطابق صحابن ہِنٛدِس طریٖقے کارس پٮ۪ٹھ اللہ تعالیٰ کٔرِن أتھۍ تحریٖکس پٮ۪ٹھ اسہِ خٲتمہٕ ابا بکر صدیٖقس آو بیان کرنہٕ اسہِ ووٚن حظ بِدتی کُس رضی اللہ تعالیٰ تۄہہِ چھوا پاے تٔمۍ کیاہ دیُت جواب اگر تۄہہِ تہِ مےٚ وَنیو نہ أسۍ کیاہ دِمہو جواب أسۍ دِمہو تیُتھ جواب أسۍ دَپہاو ہَتہٕ حظ بِدتی گوٚو سُہ یُس لیٚدٕر تٔہر ترٛایہِ یُس سفید تٔہر ترٛایہِ سُہ چھُنہٕ بِدتی کینٛہہ نہ ابا بکر صدیٖق رضی اللہ تعالیٰ عنہ دِ جواب دِیو فرموکھ یُس نہٕ سُنتن ہُنٛد دِلہٕ داد آسہِ جذبٲتۍ آسہِ یُس شخص نہٕ سُنتن ہُنٛد جذبٲتۍ آسہِ میرے خیال میں وہ بِدتی ہے حضرت ابا بکر صدیٖقن دیُت جواب رضی اللہ تعالیٰ عنہ فرموکھ تۄہہِ چھوا پاے بِدتی کُس چھُ میانٮ۪ن نظرن منٛز میانہِ سونٛچہِ مُطابق میانہِ اصوٗلہٕ مُطابق یہِ چھا کانٛہہ عام اِنسان دِوان جواب ہے یہِ حظ چھُ ییٚمہِ اِنسٲنیتُک سردار نبی اکرم صلی اللہ علیہ وسلم پتہٕ حضرت ابا بکر صدیٖق رضی اللہ تعالیٰ عنہ ییٚمہِ سٕنٛز ذِکر قۄرانَس منٛز کُنوُہَن جاین آیہِ یہِ حظ چھُ سُہ شخص دِوان جواب ییٚمہِ سُہ تذکرہ اللہ تعالیٰ ہن قۄرانہِ مجیٖدس اندر کُنوُہن جاین کوٚر فرمونکھ مےٚ چھُ باسان بِدتی چھُ سُہ ییٚمہِ سٕنٛدِس دِلس منٛز نہٕ سنتن ہُنٛد جذبہٕ آسہِ اس لیے جاگو اہل حدیثو بیدار ہو جاؤ کہیں ایسا نہ ہو کہ ہم اس زمرے میں اس وعید کے شکار ہو جائیں امہِ برونٛٹھ أسۍ گژھو بیدار ییٚمہِ آیتہِ مُبارکہٕ مُطابق کُل حل نہٕ نبی حُکُم بِل اخصریٖن اعمالا فرمٲیُکھ حظ یا رسول اللہ صلی اللہ علیہ وسلم أسۍ کَرو تۄہہِ بیان کہِ کَم لوٗکھ آسَن سٮ۪ٹھاہ نۄقصان واتناونَس اَندَر عملو کٔنۍ یعنی کَم لُکھ واتَن عملن ہِنٛدِ سببہٕ خسارَس الزیٖن ضلع سایہِ ہُم فِل حیاتہِ دُنیا تِم گٔے تِم لوٗکھ یِہٕنٛز کوٗشِش زایہِ سَپٕز دُنیا ژھانٛڈان ژھانٛڈان وَہُم یَسبوٗن اَنہُم یُحسِنوٗن سُنا یِمن چھُ پَننہِ جایہِ گُمان کہِ أسۍ چھِ رٕژ کٲمہ کَران بہٕ اوسُس اوترٕ أکِس جایہِ پَکان سڑکہِ سڑکہِ خۄدا کٔرِن معاف یہِ مُقبِر چھُنا ییٚتٮ۪تھ کھڑا برونٛہہ کَنہِ شاید اوسُس بہٕ اوترٕ میٖر دانٛترٕ ییٚلہِ کٔمۍ تانۍ ویٖڈیو وٲلۍ بنٛد کوٚر نہ رۄبَس پَتہٕ گوٚوُس بہٕ تیوٗتاہ خۄش مےٚ دوٚپ یَتھ منٛز چھِ کُنہِ ساتہٕ تِژھ رازٕچ کَتھ تہِ یِوان عام کَتھ یِوان صُبحس چھُ آسان یہِ بارسَس بہٕ اوسُس پَکان اَتٮ۪تھ ٲسۍ نَفر جورہ مےٚ دوٚپُکھ کیٛاہ حظ دٔلیٖل تُہۍ کیٛاہ کَران یور دوٚپُکھ ایس ایچ او صٲب چھُ سانہِ کورِ پَران نِکاح استغفر اللہ مےٚ مول چھُ سا دوٚپُکھ نہ مول نہٕ بوے نہٕ مام نہٕ پِتٕر نہٕ ہمساے نہٕ رِشتہٕ دار نہٕ کانٛہہ چیٖز نہٕ ایس چھُ صٲب چھُ پَران أنٛدرٕ کورِ سانہِ نِکاح مےٚ ؤنۍتو تُہۍ چھُوا یہِ رٕژ کٲم کَران مےٚ ووٚتھ مۄقدَم دوٚپُن ہَتہٕ حظ حاج گَری حاج مےٚ دوٚپمَس وُہُم یا سبوٗن اَنہُم یوٗسِنوٗنا سُنا ہَتو ژےٚ حظ دِتُے قُصوٗرَے کَپَن جواب ژےٚ حظ چھُے پَننہِ جایہِ خیال بہٕ چھُس رٕژ کٲم کَران مگر یِہوٚے کٲم ہا واتناوی جہنمَس تانۍ اَوَے چھُ وٕچھنہٕ آمُت بِدتِیَس چھُنہٕ توبہٕ گژھان نصیٖب بِدتِیَس چھُنہٕ توبہٕ گژھان نصیٖب کیٛازِ بِدتی چھُ عمل کَران یہِ چھُنہٕ بِچارٕ شراب چٮ۪وان
شراب چے شراب ون ہزانیت زار گن زار بر چیز زانیت زانی کر بدکاری بر چیزی زانیت لیکن تمس شخصس کیا ونو اس توبہ کر اس پانچ وقت نماز آس پر دہا گو قرض دار آو حضرت رسول اکرم صلی اللہ علیہ وسلم چھٹ چھٹ کاربارس کیتھن منٹن اندر قرض دار امی کور زبردست تیز کلامی نبی اکرم صلی اللہ علیہ وسلم زبردست تیز کلامی حضرت ابوبکر صدیقن کھول چور تو نبی اکرم صلی اللہ علیہ وسلم صحیح ابوبکر صدیق رضی اللہ تعالیٰ عنہ دوپن ہتاز یم چھ زواقہ اخ چھ بزایت خود ابوبکر صدیقن سیت گومت بیاخ چھ نبی اکرم صلی اللہ علیہ وسلم سیت تاریخ واقعہ دوپن ہتاز اس اسا لکچ ماج ہین تو کیاز تول واتن تشریف بھائی سزراو ہنی قرض دار منس میانی یار باوسس وچھن فرشتو اس دیون جواب میانی بدلہ یم ساتھی مے سوت اس زیادتی کرن یل چے چونٹ حساب دہن حساب کھولن مے وچھ ملہ گیا و ام سی بدلہ چے خلاف جواب دین خاطر بسلس جلات تی گو مکروز تی اسا محمد رسول اللہ صلی اللہ علیہ وسلم کنا تیاس تمس کیا وانہ کی صبح چھوانن دی قرضن ادا یا حیات النبی دی مرضن شفا یا حیات النبی دی قرضن ادا دی مرضن شفا یس یوانن تو دی مرضن شفا تو دی قرض ادا سو سپان منگن اللهم اذهب الباس رب الناس واشف انت شافی لا شفا الا شفاؤک شفا لا یغادر سقما بدت مہلک بیمار بالکل یعنی بہن شاٹ وات جہنمس اچن خاطر وار یا دور گھن بدعتیس تو جنت درمیان اس لیے بچو مگر ام پت سوال گھن مولوی صاحب اس ون تو بدعت کیا گو بدعت ہا گئی مز رات بدعت ہا گئی مز لاگن مردس بدعت تو کفر ہا گو کور کڑن لہنگا لگت ہتا بدعت ہا گو توتان آسان مہاراج لالس ریش یہ خاندر چھس نا آسان ام سات کرن سٹا سٹ تاز تیس پھش کئی اللہ تعالیٰ کرن رحم اللہ تعالیٰ کرن رحم تیت چھ آسان بت امس صاف اوتر ون مے اکس مہاراج لالس پتہ مے دس مے باسان یوت سے بت صاف امہ کھت آسی ٹھے دل صاف دوپن ہتاس پوز ووت اوتان چھ آسان سنت بتس پیٹھ مگر یہ مہاراج لال وچ مے دستار وارائے مے دوپس کیا حض دلیل دوپن ہتاس دستار ما چھ آسان خاندر وز دین یہ حض چھن ثابت از حضرت محمد رسول اللہ صلی اللہ علیہ وسلم مے دوپس ہتا تاون زد گوئی کیا چھ بدمے دلیل یہ چھ متشابہ فی دین دستار دین چھ دینس سۭتۍ مشابہت مگر مے ون تہ بت سۭتۍ تہراج کورمت چھتی کتہ آو اٹ از بدعت بدعت یمہ کامہ ہند اجازت نہ دتمت آسہ حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم مز رات بدعت مز لاگی مردس بدعت ات گوس آسن سہ واز لسٹ ہیو بہ ونہ تہ اک سارے چیزن ہند خاندرس من اخ سنت یون پالنہ پھمن رگہ بان سنتی پھلے سمنی نبی رحمت فرمو نکاح چھ میون سنت لیکن لچھ بد بدتن چھ امہ سات سگ دون لچھ بد بدتن بیچ ون ہتا فاطمہ صاحبس دتکھ نا داج ہتا فاطمہ صاحبس دتکھ ہمن ترین کورین کون دتکھ یا کور حضرت علی یس مدد نبی اکرم صلی اللہ تعالی علیہ وسلم بے انصاف نہ اوسی محمد رسول اللہ صلی اللہ علیہ وسلم داج نہ دتوی نہ تمو جہیز نہ دتوی نہ تمو نا بدعت سدی مہاراجس پھرسال بدعت بارات نین اگرچہ ات علماء ون نہ حض بدعت چھ کی لیکن ثابت چھ کن جائے صحابن تو رسول کریمن نش یہ کہ کسی بڑے سے بڑے عالم نے کیوں نہ کیا ہو کوئی مجھے دو ٹوک الفاظوں سے ثابت کر کے نہیں دے سکتا کوئی ثابت کر کے نہیں دے سکتا مگر اس چتاور مکت دین چھ پرن واز یل صبحس مولوی صبحس آس نہ ہتاز کتہ چلے آو ما مون ہتاز اکی ماس چھم کن اچ گاش تم آس دو بمارے پان اگر نہ بانڈ ایت اگر نہ تم ہند تک نوش تم مرد نوش تم زنان بدعت وکل بدعت زلالہ وکل زلالہ فی النار مکان حض بناو گڈ پر ہوس بانگ کیاز حض ام سچ جن سالن اسا تو گو ون ٹھیک تیلن ہن پیر صاحب ہتاز بود زالوس کنن زالن بود بدعت بان پرن کنن بدعت خدم قران بدعت سورم بدعت چورم ور ور پچوار بدعت بدعت
ییٚتٮ۪ن اَتھٕ گٔنٛڈِ نِمازِ منٛز نبی رحمت اوسمو سنت، اَمہِ علاوٕ ییٚتٮ۪تھ گنٛڈکھ تیٚلہِ چھُ بِدت. ییٚتٮ۪ن اَتھٕ گوٚنٛڈ نبی اکرم سوسمو مولوی صٲب بُخاریَس منٛز ما چھُ، مسنَدِ احمدَس منٛز تہِ چھِ پانٛژھ حدیٖث مُبارک، تِم ٲسۍ دستہِ مُبارک گنٛڈان دٔچھُن دستہِ مُبارک بیٚیِس دستہِ مُبارکَس پٮ۪ٹھ، أکِس جایہِ چھِ حدیٖثٕکۍ الفاظ اَشُدو سختی کے ساتھ، سختی کے ساتھ. حظ ژےٚ چھےٚ یا خبر، ییٚتٮ۪ن تہِ چھِکھ گٔنٛڈمٕتۍ، ییٚتٮ۪ن تہِ چھِکھ گٔنٛڈمٕتۍ، یَلہٕ تہِ چھِکھ ترٛٲیمٕتۍ. کیٛازِ تِم حظ ٲسۍ تیوٗت نِمازِ منٛز مَس گژھان، پَتہٕ اوس نہٕ تِمن فِکری تَران، پَتہٕ ٲسۍ وارٕ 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 یَتُت وَسان اَتھ، پَتہٕ اوس وارٕ وارٕ یَلہٕ گژھان. یہِ گوٚو کٲشُر حدیٖث. نہ نہ یہِ گٔیہِ تومت نبی اکرم صلی اللہ علیہ وسلمن، نبی کریٖم صلی اللہ علیہ وسلم گٔنٛڈۍ نِمازِ منٛز اَتھ اعلیٰ صدری ہی واضح پانٛژھ حدیٖث. اگر أسۍ وۄنۍ اورٕ یورٕ گنٛڈو تیٚلہِ چھُ بِدعت. ییٚلہِ أسۍ اَتٮ۪تھ گنٛڈو نہٕ ییٚتٮ۪ن اِجازت دیُتمُت آسہِ حضرت رسولِ اکرم صلی اللہ علیہ وسلم، تیٚلہِ چھُ بِدعت. وۄنۍ کُل بِدعتٕن ضلالہ وۄنۍ کُل ضلالتٕن فی نار. اَوَے کوٚر مولی انورن اَتھ آیَس پنٛنہِ آیہِ شرح، کیٛاہ ہر کہِ گیٖر اِتبایے مُصطفیٰ، ہر کہِ گیٖر اِتبایے مُصطفیٰ، شاد باشد ازاتائے کبریا. کیٛاہ یُس شخص تۄہہِ منٛز اِتبا اِطاعت فرمان بردٲری کَرِ مُقتدی بَنہِ حضرت رسول اکرمن صلی اللہ علیہ وسلمن، شاد باشد ازاتائے کبریا، تٔمِس کَرِوٕ اللہ تعالیٰ تیوٗتاہ عطا، تٔمِس کَرِوٕ عرشہِ مجیٖد خۄداے تیوٗتاہ عطا. وہمہٕ گُمانسٕے منٛز آسٮ۪س نہٕ، عقلہِ منٛزٕے آسٮ۪س نہٕ، ہر کہِ خواہت نعمتے دارُسلام. اگر جنتَس چھُکھ نا یَژھان اَژُن، اوٚتانۍ اوسُکھ نا نُسخہٕ بوزُن، اَکھ اہم نُسخہٕ چھُ یہِ، ہر کہِ خواہت نعمتے دارُسلام، او نشیٖن دِ بردرے سنت مدام. تیٚلہِ نٮ۪ماز آسہِ، خانٛدر آسہِ، کَفن دَفن آسہِ، بیٚیہِ کانٛہہ چیٖز آسہِ، تُجارت آسہِ، حقوٗق آسن، رِشتہٕ دٲری ہِنٛدۍ، یعنی رِشتہٕ آسہِ کٲنٛسہِ دیُن، ہَتہٕ حظ دیُتمَے حظ دیُت حظ، ییٚلہِ سۄنۍ چھُنا رِشتَس یِوان بِدت حظ وۄکُل بِدتٕن زلال وۄکُل زلالتٕن فِن نار. ییٚلہِ رِشتَس چھُنا، مےٚ آو کانٛہہ رِشتَس، أسۍ گٔے کٲنٛسہِ رِشتَس، کورِ مول گوٚو گوٚبرٕ مٲلۍ، گوٚبرٕ مول گوٚو کورِ مٲلِس رِشتَس، ییٚلہِ یہِ کُٹھِس منٛز ژاو نہ أمِس چھُ گژھان آکار، یہِ چھُ خۄش گژھان. اَمہِ پَتہٕ چھِ سۄنِنۍ تُلان اَتھٕ، سۄ چھِ کَران سۄنہِ سۭتۍ اَتھٕ واس، سۄنِنۍ چھِ تُلان اَتھٕ، کَران چھِ سۄنہِ سۭتۍ اَتھٕ واس، دیُت حظ اہن حظ خۄدایَس تہٕ رسوٗلَس پَتہٕ دیُتمَے صلی اللہ علیہ وسلم. اِٹ اِز رانٛگ شریعت، اِٹ اِز رانٛگ ٹوٹلی رانٛگ. یہِ حظ چھُ غلط بایا. ییٚمہِ علاقٕچ خاتوٗن ییٚمہِ علاقہٕ کِس مردَس سۭتۍ ہُہ سونیا بَنیٛاو یہِ، ژےٚ ہا دیُتُتھ تٔمِس رِشتہٕ، چٲنۍ کوٗر، چٲنۍ بیٚنہِ، میٲنۍ پۄپھ، میٲنۍ ماس، یہِ ہا بَنہِ أکِس مردَس تیٚلہِ گرواجِنۍ ییٚلہِ أمِس گۄڈٕ پَرو أسۍ اِجاب قبوٗل، أمِس پَرو أسۍ نِکاح. مگر اَمہِ برونٛٹھٕے چھُ گۄڈٕ سۄنۍ تہٕ سۄنِنۍ اَتھٕ واس کَران، مےٚ حظ دِتُے خۄدایَس تہٕ رسوٗلَس پَتہٕ نیرَس خۄدایَس حوال صلی اللہ علیہ وسلم. اہن حظ وُد پھٔلۍ جولا زال حظ یِمن نکوارٮ۪ن تَل، اگر میٲنۍ پٲٹھۍ نکوارِ بنٛدٕے ٲسِس تیٚلہِ چھُس بِچارَس پَتہٕ سی ڈی ہسپتال گژھُن. بِدعت بِدعت، او نشیٖنت بردرے سۄنت مدام. اگر جنتَس اژُن چھُے نا، ییٚمہِ ساتہٕ مۄیت گُزرے اَمہِ ساتہٕ پرُژھ حضرت رسولِ اکرمن صلی اللہ علیہ وسلم، مردَس کٔژ ٹُکرٕ ترٲیِکھ کفن تہٕ زنانہِ کٔژ ٹُکرٕ ترٲیِکھ. ییٚمہِ ساتہٕ بچہٕ زیٚیی ژےٚ، اَمہِ ساتہٕ ٲسۍ نہٕ تھاوان ریشہِ مٲلۍ صٲبُن زَرٕ، اَمہِ ساتہٕ ٲسۍ کوٗشِش کَران زَرٕ صاف کَرنَس، اَمیُک وَزَن وَزَن وَزنَس وَزَن چٲنٛدۍ، اَمہِ پَتہٕ ٲسۍ أمِس اَصٕل ناو کَران، اَمہِ پَتہٕ ٲسۍ أمِس عقیٖق کَران، اَمہِ پَتہٕ ٲسۍ أمِس سۄنت کَران، خَتَن حال چھُ سۄنت. مگر یہِ کیٛاہ چھُ کَران، یہِ چھُ اَتھ برعکس کَران، نیٚچوٗ چھُ آسان وٕنہِ زٮ۪نَے، ہَتہٕ حظ زَرٕ گٔے ریشہِ مٲلۍ صٲبَس، اَرٕ گٔے اجمیٖر شریٖف، بیٚیہِ چھِ وَنان شریٖف، کعبَس چھُ وَنان کعبہٕ، مَکَس چھُ وَنان مَکہٕ، مگر ژالنہِ چھُ وَنان ژالٕنۍ شریٖف. وۄنۍ کُل بِدعتٕن ضلالہ وۄنۍ کُل ضلالتٕن فی نار، او نشیٖنت بردرے سۄ نتھ مدام. اگر جنتَس اَژُن چھی، کامیٲبی لَبٕنۍ چھے، عزت چھُے بکار، وٮ۪کار چھُے بکار، تھزر چھُے بکار، بجر چھُے بکار، شکلہٕ صوٗرت چھے بکار، مضبوٗطی چھے بکار، تنظیٖم چھے بکار، نظم چھُے بکار، اٮ۪جوکیشَن چھے بکار، تیٚلہِ پرٛژھ ژٕ پرٛٮ۪تھ کُنہِ موڈَس پٮ۪ٹھ اِجازت حضرت رسولِ اکرمن صلی اللہ علیہ وسلمن، اَمی چیٖزَن ہا کٔرۍ صحاب کامیاب.
صحابن آس نہ یونیورسٹی کیٚنٛہہ، صحابن ٲس فِکر مضبوٗط، صحابن اوس نہٕ بِچارن سوارِ کِہینۍ، تِمن ٲس فِکر مضبوٗط، مگر اسہِ چھُ تاوان، اسہِ چھِ فِکر مردٕ سکوٗل تہِ، ترقی، گٲڑۍ تہِ، بُلورو تہِ، چوب تہِ، لڑکن تہِ پھٹراونہِ، مولوِین ہے ژےٚ کیازِ أنِتھ بُلورو پٮ۪ٹھ لورِ ہٹِس پٮ۪ٹھ تھوہس لتھ ہیٚس نے کرِ ہا نہٕ زوٗنی حظ بِچارس کٔڑِتھ پیٖتِس منٛز نار، ہے بایا ژٕ آوسُکھ لُکن آمُت وَننہِ، یُتھ نہٕ چٲنۍ نٮ۪ماز پرنہٕ پتہٕ زایہِ گژھِ، یُتھ نہٕ چٲنۍ نٮ۪ماز پرنہٕ پتہٕ گژھی فوایل المسلیٖن، یُتھ نہٕ چٲنۍ نٮ۪ماز پرنہٕ پتہٕ ژےٚ وَنی نٮ۪ماز گژھ یِتھٕے پٲٹھۍ جان مرگ، یُتھ نہٕ چٲنۍ تہٕ میٲنۍ نٮ۪ماز پرنہٕ پتہٕ دٔپی گژھ یِتھٕے پٲٹھۍ زایہِ یِتھ پٲٹھۍ زایہِ کٔرتھس بہٕ، گژھ یِتھٕے پٲٹھۍ گژھِ نہ أدرخل یِتھ کٔنۍ مےٚ کٔرٕتھ أدرخل. اہلِ حدیٖث اوس یی کرنہِ آمُت، یہِ اوس نہٕ ہٹِس پٮ۪ٹھ لتھ تھاونہِ آمُت کیٚنٛہہ، نہ نہ یہِ گٔے رسوٲیی، یہِ گٔے ضلالت. دوٚپ مرنا چاہیے اسے مولویو کو، بہٕ چھُس وَنان بہران کِتھ کٔنۍ چھِ یَتھ ترٛپٲیل ہیرِ پٮ۪ٹھ کھسنَس. نہ نہ فِکر کٔرِو مضبوٗط، ژٕ رَٹھ حُکمے خۄدا، حُکمے پیمبر، بُزرگو بس یِمے زٕے حُکمہٕ پٲلی. اہلِ حدیٖث چھُ چُنا کر وَنان، پگاما پرٕژھی محمد عربی صلی اللہ علیہ وسلم، وَن ژٕ کیاہ ہیٚتھ آکھ اے اُمتی، کیاہ وَن حاضا سِراتی مُستقیٖما یا چھِ میٲنۍ وَتھ ییٚکیاہ، مےٚ ترٲیوٕ تُہۍ تَتھ وَتہِ پٮ۪ٹھ ییٚتہِ نہٕ اَنہِ گٹھ، ییٚتہِ نہٕ بٔتۍ زالنٕچ ضروٗرت، ییٚتہِ نہٕ لالٹیٖن زالنٕچ ضروٗرت. اس لیے اہلِ حدیٖث جوانن چھِ میٲنۍ گُزٲرِش، بِدعتن ہُنٛد کلا کما کٔرِو، شِرکُک کٔرِو کلا کما، رسم و رٮ۪واج کٔرِو ختم، تِم خرافات کٔرِو ختم یُتھ أسۍ کالہٕ تھوٚد تھٲیِتھ وَنو انا سلفیُن، انا اہلِ حدیٖث، انا اہلِ سنت وَل جماعت. نَتہٕ یُتھ نہٕ أسۍ آسو بدنما داغ، دب ترٛاوو، لڑٲے ترٛاوو، پنٕنۍ صف کرو مضبوٗط، قۄران و سنتس کرو تھپھ، یِہوے بناوُن پنُن اُستاد تہٕ ماشٹر. اَدٕ اگر اَسہِ چوب تہِ پٮ۪ن سختی تہِ یی پایدٔلی پَکو، پَکناوان چھُو نہٕ اَسہِ اللہ تعالیٰ خۄدایَس پَتہٕ اگر أسۍ پایدٔلۍ چھُو پَکان. اللہ تعالیٰ ہَس کُن چھِ بے اِنتِہا حمد ثنا، تعریٖف، تمہید، شُکر، صِفاس تَس پروردِگار رحمانَس کُن ییٚمۍ انبیاء کرام علیہم الصلوۃ والسلام سوٗز کایناتَس کُن درسِ توحیٖد دِنہٕ خٲطرٕ، اور یِمن انبیاء کرام علیہم الصلوۃ والسلامن ٲس ذمہٕ دٲری عٲید آمٕژ کرنہٕ عوام الناسَس شرکہٕ نِش پتھ تھاوٕنۍ اور شرکٕکۍ نۄقصانات بیان کرٕنۍ. چوٗنٛکہِ یہِ چھُ جماعتہِ اہلِ حدیٖثَس، چاہے دِفٲعی جمعیت اہلِ حدیٖث آسہِ یا جمعیت اہلِ حدیٖث آسہِ یا تِم تہِ اِنسان یِم تحریٖکہِ سلفیتَس سۭتۍ وابستہٕ آسن، یِمن چھُ اللہ تعالیٰ ہن یہِ ذِمہٕ دٲری تھٲومٕژ سُے واز پَنُن، سُے تبلیغ کَرُن، یُس واز، یُس تبلیغ نبی اکرم صلی اللہ علیہ وسلمن یتھ کایناتَس پوٚر. اگرچہِ مُخالفیٖن اَسہِ چھِ ہمیشہٕ تانہٕ زَنی آسان کَران کہِ یِم چھِ خٲلِص توحیٖدَس پَتہٕ لٔگمٕتۍ، یِم چھِ خٲلِص شِرکَس تمبہ کَران، مگر اگر یِم زانن کہِ شِرکَس ٲسۍ تمبہ کَران یا شِرکہٕ نِش ٲسۍ کھوژان انبیاء کرام علیہم الصلوۃ والسلام، قۄرانَس اندر چھُ واریاہَن جایَن، چوٗنٛکہِ بہٕ آوُس تۄہہِ برونٛہہ کَنۍ کھڑا کَرنہٕ دۄن حُفاظن پَتہٕ یِم اللہ تعالیٰ ہَن یِمن بخشمُت چھُ سۄ صلٲحیت کہِ یِمو چھُ قۄرانہِ مجیٖد پنٛنِس سیٖنَس اَندَر تھوٚومُت، مےٚ ہیٚکہِ غلطی سَپدِتھ، یِم زانن میٛانہِ کھۄتہٕ زیادٕ، اور اَمہِ مٔزیٖد تہِ چھُ مےٚ بوٚڑ بَرادَر ییٚتٮ۪ن اللہ تعالیٰ سٕنٛدِ عنایتہِ سۭتۍ، ییٚمِس اللہ تعالیٰ ہَن علمِ کثیٖر چھُ عطا کوٚرمُت. بہٕ اوسُس عرض کَران اللہ تعالیٰ ہَن چھُ قۄرانہِ مجیٖدَس منٛز مُختلِف اوقاتَن یا واریاہَن جگہَن یہِ فرمومُت کہِ شِرک روٗد ظُلمِ عظیٖم چھُ، اور انبیاء کرام علیہم الصلوۃ والسلام ٲسۍ کھوژان شِرکَس، سلف صالحین ٲسۍ کھوژان شِرکَس، بلکہِ عمر ابن الخطاب رضی اللہ تعالیٰ عنہ سٕنٛدِس دورِ مُبارکَس اندر ییٚمہِ ساتہٕ لوٗکَن گُمان گوٚو خالد بن ولید رضی اللہ تعالیٰ عنہ ٲسۍ سِپاہ سالار، اَکھ شِرک گوٚو نَن، اَکھ شِرک چھُ نوٚن شِرک،
کہ کانہہ انسان چھ اللہ تعالیٰ ہس ورائی بیس عبادت کرن بیس سجدہ کرن بیس معبود مانن بیس حاجت منگن بیس کانس نش پن مشکلات نیون مگر بیاکھ اکھ شرک چھ سہ اس انسانس فکر چھ ترن کی مگر یہ آسن شرکس اندر انسان ووتمت یم سات نبی اکرم صلی اللہ علیہ وسلم اس تعلیم دتمت صحابت الکبار رضوان اللہ تعالی علیہم اجمعین سای تعلیم ای بکار تمن در وقت عمر بن الخطاب رضی اللہ تعالی عنہ یم سات اکثر صحابہ یہ سوچ یہ تانس خالد بن ولید رضی اللہ تعالی عنہ سپہ سالار سوچ ہم کوئی جنگ ہارنے والے نہیں ہے یہ گو تمن خدش اگرچہ خیال صحیح اس اگرچہ گمان صحیح اس مگر یہ تہن خیال تو گمان اس شرکس کن لارن یعنی تمن گو اللہ تعالی مشت اور وقت خلیفن کر چیٹ امی سات روان عمر بن الخطاب رضی اللہ تعالی عنہ سوز امی سات چیٹ اور ات چیٹ اندر لیخو مگر یہ چیٹ آئے حوال کرن بلال حبشی رضی اللہ تعالی عنہ اے بلال یم سات سے یہ چیٹ رٹک یم سات سے یہ خاتمی اور رٹک یم سات سے میں یہ اطلاع رٹک آپ اسی وقت خالد بن ولید کے سامنے جائیں گے اور تمس کھڑا گشت بروکن تمس والک سے کل پیٹ امام بن تمس نڑ تھائک پت کن گنڈت اور تمس پرسک یم چا دہ ساس درم یا اکھ ساس درم فلین ساحلس دیتت آپ نے وہ کہاں سے لایا در حقیقت اس عمر بن الخطاب رضی اللہ تعالیٰ اس انٹینشن تمن اس حکمت ات اندر لوکن گیسی دماغ اندر نیرن کہ خالد بن ولید رضی اللہ تعالیٰ عنہ سنجی سچ ہے جنگ زینن نہ تو اس دانت دار تھے امانت دار خالد ابن ولید رضی اللہ تعالیٰ عنہ یم ساتھ یہ خات شواتن مگر یم چھ ہم ساتھ جنگ اس نیرن یم چھ جنگ اس کن پاکن بلال حبشی رضی اللہ تعالی عنہ ابو عبداللہ رضی اللہ تعالی عنہ خط وچواز خط سوزمت امیر المومنین عمر بن الخطاب رضی اللہ تعالی عنہ اور اتمش میں حکم آمد کرنے توئی نئے امیر بناوی سپہ سالار بناوی اور خالد بن ولید رضی اللہ تعالی عنہ امی سات کرسی پیٹھ والنس فرموس یہ جنگ سبدن ام پت کروات خطس پیٹھ عمل اس یم سات جنگ سبدو خالد بن ولید رضی اللہ تعالی عنہ چھ واحد شخصیت چاہے دوہری جہلیت اوس یا ایمان سندر اوس خالد بن ولید رضی اللہ تعالی عنہ سن جنگ زہی تی ہورمت یم سات یم جنگ پیٹھ واپس آئے بلال حبشی رضی اللہ تعالی عنہ کول یہ خط تمام فوج اوس جمع تمام صاحب سب اوس جمع یہ خطا کھولنے یہ خطا بروکن پرنے خالد بن ولید رضی اللہ تعالی عنہ سو فرماون یت خطا سندر چی حکم چشی امام شریف پنن بون والن دستار یت از دستار وانن ایم تول تو اولن پانے دبو چشی پنن ناری پات تھاونی ایم تو اشت تھاین دون وے ناری پات دبو سوان چی سوال خطا سندر سوال چی یچ ساز درم فلین انسان اس دتت یہ کائی تونت خالد بن ولید رضی اللہ تعالی عنہ چمن بیان کرن کیا سوال کرن والا یا یہ شایسی امیر المومنین عمر بن الخطاب رضی اللہ تعالی عنہ سن طرف حکم بوز تل جواب نوود نبی اکرم صلی اللہ علیہ وسلم سن وقت پہ تات وقت است تم پہ ونیک تان جہاد کس میدان اندر جہاد کرن اور میاوس مال غنیمت تم وقت پہ ونیک تان جمع میں جو تمی مال غنیمت اندر اس میں حصہ اس آمد تمی منز یہ اکھ ساس درہم ہمس صاحبس اور گواہ چھ یکے ثبوت چھ یکے ام دس صفائی ام پت فرموس دبو سچ صفائی سو گوانانش پاک مگر حکم چھ وین چانی جائے چھ بیاکھ صاحبس کھارن دبونس دبوک ناز کھاری ہون اور ام تواریخ نگار چھ لیکن اتا اس خالد بن ولید رضی اللہ تعالی عنہ جنگ سندر معاصر سندر جہاد سندر یہ کوشش کرن اس یم سات یہ والناو پنیامی مقام پٹ ونیو اس سدی دشمنن گسن سدی سد ماز اسن یعنی ونیو اس گلستان واتن ابھی صاحب سوال کرن چوس کو تان سپاہ سالار چوس نیت حرکت کرن کے چانی زوبہ چھ خاطر
اگر بہ تمہ سات یہ حرکت کرا میون فوج بگڑا مے اس تمہ سات یہ رضائی اسلام گھس کامیابی آن مے ونکس تہ ضمیرس اندر دلس اندر ایمانس اندر کہ اسلام کامیاب ہو جائے ات حکمت وی مے کیاز ون تو یہ واقعہ حکمت یہ لکن اس شک گومت لکو اس دلس اندر اراد کورمت کہ خالد بن ولید رضی اللہ تعالی عنہ سن چھ جنگ زینن گو یم گیا شرکس کو نورس شرکس اس کھوچن انبیاء کرام علیہ الصلوۃ والسلام اور ام پتیم صاحب صاحب یو چھ شرک عظیم گنا بلکہ قران مجید اس اندر چھ اللہ تعالی اردہن پیغمبر ناو ہیون اردہو پیغمبر پچ نبی اکرم صلی اللہ علیہ وسلم ناو ہت نبی اکرم صلی اللہ علیہ وسلم اس اللہ تعالی بوزناون اگر از دای تمام شرک گو توز عملین برباد کرنے توز عمل چھن قبول عمل یوت نہ کی بلکہ تون جی منصب رسالت کی یہ رسالت کے منصب آپ کے پاس نہیں رہیں گے یہ شرک یوت عظیم گنا اوے شیش پنن اجتماع چن اندر یا درس یتن دیونا اس تتن شروعات اس اللہ تعالی سن توحید سید کرن اور ام پت چھ تر امتیاز کی اش سوزن درود رحمت درود سلام بذات خیر الانام احمد مجتبی سردار دو عالم خاتم النبین ختم رسول احمد مجتبی محمد رسول اللہ صلی اللہ علیہ وسلم حمد ثنا درود سلام پت چونکہ عمومی طور چھس چاہے اجتماع خطبہ جمعہ عمومی طور چھس اللہ تعالی سن کلام اندر آئے کریم کرن تلاوت پتہ تس تشریح کرن مگر مے کور آج تہ بروٹ کن نبی اکرم صلی اللہ علیہ وسلم سند بہترین کلام اندر اخ کلام عرض تہ بروٹ کن تلاوت سنن ابن ماجہ اندر یہ حدیث مبارک موجود اور صحت کن صحیح حدیث ناصر الدین البانی رحمت اللہ علیہ نے صحیح قرار دیتمت حدیثک چھ مانا لا ذرہ ولا ذرارہ یعنی مواتنویو پانس تکلیف نمواتنویو لوکن تکلیف اگر اس حدیثک الفاظ چھو وشن چور الفاظ حدیث اس اندر چھو چور لفظ اخ چھ لا ذرارہ لا گو اخ ذرارہ گو بیا ولا ذرارہ ولا گو بیا اخ لفظ ذرارہ گو بیا اخلاف یہ مجھے سورے لفظ اور سورن الفاظن ہی مانت کہن سیکنڈن اندر وان مگر تو آئے سے انشاءاللہ الرحمن یہ یقین تھی ایمان اس نبی اکرم صلی اللہ علیہ وسلم ہی کلام مبارک ہوئی یہ من اس اللہ تعالیٰ جامعیت عطا کرمت یعنی نبی اکرم صلی اللہ علیہ وسلم سن کلام اس عام کلام اوتان یم پیغمبر آمت اس یہندس کلام اس جامعیت یہ پانے کرن بیان نبی اکرم صلی اللہ علیہ وسلم صحیح مسلم اس اندر فضیلت اہل الانبیاء بسط اتیتو جوامع الکلام میں پیٹ آئی میں آئی افضلیت عطا کرن شن یعنی شہ افضلیت شہ چیز یمن مز بہ افضل چھس باقی انبیاء کرام علیہم الصلاۃ والسلام اگر چہ تمام پیغمبر عظام چھس ایمانک حصہ اگر تمام پیغمبر عظامن پیٹھ ایمان انن چھ مگر نبی اکرم صلی اللہ علیہ وسلم چھ بیان کرن شہ چیز چھ مے یت اندر افضلیت چھ مے یوسن ابراہیم علی نبی نا علی صلاۃ و سلام اسوس یوسن موسی علی نبی نا علی صلاۃ و سلام اسوس یوسن عیسی علی نبی نا علی صلاۃ و سلام اسوس غرض مدا یم تی انبیاء کرام علیہم الصلاۃ و سلام گزرے امن اسن تم شچیز کم چھ غنیک چیز چھ کلام اس اندر جامعیت کلام اس اندر وسعت اور دویم چیز چھ و نصرت البرب یعنی رب اس میون می اس اللہ تعالیٰ نصرت کرنا تھا کامیابی کرنا تھا میان روبت دب دب سوت خیر شاء اللہ موضوع نبی اکرم صلی اللہ علیہ وسلم روب حدیث مبارک تشو
کتس مسافتس تان روب نبی اکرم صلی اللہ علیہ وسلم یہ دوم فضیلیت اور تریم فضیلیت و احلت الغنائم اور مے پہ آو مال غنیمت حلال کرنا یعنی جنگس اندر مال زین کافرن نش مال حاصل سپد یہ آو مے پہ حلال کرنا اور بی کیا و جعلت للارض طہورا اور یہ زمین یہ آئی مے خاطر پاکیزگی سامان بناون اس زمین یہ آئی مے خاطر پاکیزگی حاصل کرنک ذریعہ بناون و مسجد بی آئی ساری زمین مے خاطر عبادت کرن جائے بناون یہ گئی تریم فضیلیت اور امہ پتہ ژورم فضیلیت و ارسلت الی الخلق کافا باوس نازل کرنے تمام انسانیت اس کو موسیٰ علیہ نبی علیہ السلام پنس قومس عیسیٰ صاحب پنس قومس ابراہیم صاحب پنس قومس مگر یہ فضیلیت نبی اکرم صلی اللہ علیہ وسلم کی یہ آئی تمام انسانیت اس خاطر پیغمبر بناونا وما ارسلناک کافتا للناس بشیرا و نذیرا قرآن تشی ونن محض بنائیو تو یا رسول اللہ صلی اللہ علیہ وسلم تمام انسانیت اس خاطر خوشناون ویل خوشخبری بوزناون ویل پیغمبر اس یہ کام پیغمبر اس نی یہ کام ولاز میتان چھ جنت یہ گوئی سے میتان چھ بیمار شفا یہ گوئی سے میتان چھ چھ اولاد یہ گوئی سے نا پیغمبر اس کام امت خوشناون امت اس بشارت دین امت اس ہدایت چھ وا تھا وے امت اس اللہ تعالی سن کلام بوزناون اور ام پچ بیاخ نبی رحمت صلی اللہ علیہ وسلم فضیلیت سوئی وختم بن نبیون باوس تمام پیغمبر ازامن تمام پیغمبرن یعنی اختتام کرن خاطر یعنی خاتم النبیین بنائیت وانچن بیاخ پیغمبر وانچن آج تی مسلمان غافل دبن آج مرزا صاحب کو سوستے یا بیاخ صوب کو سوستے یا بیاخ ہی کا یکش امن فرمو دجالون قذابون ایم آئیسن ابزیرت دجال ایم آئیسن لوکن دوخ دینوائی ایم آئیسن لوکن ابزواننوائی و ایم چو فضیلیت نبی اکرم صلی اللہ علیہ وسلم اللہ تعالیٰ عطا کرمت باقی پیغمبر ازامن ہیندی خود علاو اور امی کلام اندر قرمی اقز جامعہ کلام بیان یہ جامعہ کلام عبادہ بن سامت رضی اللہ تعالیٰ عنہ امی کلام غراوی کہ فرماؤ فصل آگو کلام فرماؤن کلام فرماؤن کو حکم آو فلن چیز کریو بیا آگو فصل فرماؤن یہ جن فصل فرمائی محمد رسول اللہ صلی اللہ علیہ وسلم وہاں ہماری ہمت نہیں ایسا کونے ہمت تجن کریت کسو فصل جھٹلاو اگر ایسی نعوذ باللہ یہ فصل جھٹلو ہم ایمان والے نہیں ہے تیل چھنے اس مومن مسلمان امتی آگو فرمو کلام داگو بوزنو فصل عبادہ بن سامت رضی اللہ تعالیٰ عنہ کرن بیان بوزنو فصل نبی اکرم صلی اللہ علیہ وسلم لا ضرر ولا ضرار اے عبادہ بوز فاصل آز چشی حکم کرن آئید محمد رسول اللہ صلی اللہ علیہ وسلم نہ آپ اپنے آپ کو تکلیف دو نہ واتنا پنس پان زرر نہ گز چانسی زرر واتن ہمسائس نہ گز بائس نہ گز یہودس نصرانس کافرس جو بھی آپ کے پڑوس میں رہتا ہو تمن گز نہ زرر واتن ات حدیث مبارکس چھ ون ترمانہ یعنی تریو طریقو ہیکو تو یہ سمجھت غنے کی تو ایک طریقے سمجھت لا ضرار یعنی امی قمانا گو بغیر قصد اگر تو ایک کوئی نقصان وات نہ یو یعنی تو یا اس دماغ اس اندر نہ اس تو اراد کرمت نہ اس تو گھر درامی تھے میں پھلانی اس نقصان وات نہ ہون ضرر وات نہ ہون اگر بغیر قصد تی تو ای نقصان وات نہ ہو وہ بھی ناجائز مثال وان بھی تو چھو باغ ہوئی تو پنس زمینس آب بھر پ
پنس باغس آب بھر تہ بھرو آب مگر ات تہس باغس لڑ بیا ہمسائے تھی تمہیں تیت فصل کہ اس کے فصل میں آب کے پانی ڈالنے سے نقصان ہو جائے گا مگر تہ مو قصد تہ کرو کوشش پن پان بچا پن باغ بچا اور یم حدیث مانا آپ ناجائز کر رہے ہو کتا باؤنڈیشن اگر تہ قصد تروہ اراد تروہ مگر امس ووت نقصان یہ بھی ناجائز یہ اخ مانا دویم مانا کا انسان امس پز پنس پانس نقصان واتن اور نہ پیس بیس نقصان واتن یہ عام عمومی حکم ہے نہ حض وات پانس نقصان نہ واتن بیس نقصان یت اللہ تعالیٰ فرمو لا تزارو والدتم بولدها یعنی اکس بچس شوبہ دون اکس بچس اجازت وہ اپنی ماں کو تکلیف پہنچا دے مگر تہ وچھو نظام یم سات یہ بچ امس ماج ہندس شکمس اندر آسان ماج ازا واتن ام سات یہ بچے امس ماج نش تولد سپدان جب یہ جنم لیتا ہے یعنی یہ دنیا شیون ام سات تش امس ماج تکلیف واتن مگر اللہ تعالیٰ کیا فرماون دپن اکس بچس شوبہ یعنی اخ بچے اکس بچس پز پنہ ماج تکلیف واتن نقصان واتن اور نہ پزس واتن ولا مولود اللہ بولدہ پنس مالس مفسران کرام ات وی مانا کران مے ون گی قرآن حکم چھ واتن ماج تکلیف نم واتن مالس مگر یم سات نظر تراون چھ ماج چھ تکلیف واتن ماج چھ تکلیف تمہ سات تہ واتن یم سات یہ اولاد یڑ من چھ آسان ماج چھ تکلیف تمہ سات تہ واتن یم سات یہ اولاد یت دنیا سیون ماج چھ تکلیف تمہ سات تہ واتن یم سات یہ اولاد امس دود چھ چوان ات چھ علماء کرام فرماون ات کیا چھ تیل کرن دپن تیل چھ اس امس ماج خاطر اس نقصان ووت امس ازا لوگ ات جرمان کرن اس ات جرمان برن سہ کیا گو امس اولاد بڑے ہو کے اسے اپنی ماں کے اخراجات کو پورا کرنا ہے یت خدمت ونان اوش نبی اکرم صلی اللہ علیہ وسلم فرمومت ماج ہندس قدمس تل جنت یا ترے میڈل آئی دن تری لٹ آو ون کہ موجش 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 سارنی کھوت حق تاون چانہ خدمت پتہ گو مالس کت کت واتہ نقصان سہ ساری اولاد واتن تم چھ ساری یس نو جنریشن یہ ہر ایک اس گناہ میں ملوث ہے سہ اگر اولاد پن اخراجات تیج بڑھائے کہ مالس آس نا استطاعت مول چھ روپیہ ہاتھ کماون نیچو چھ سواد ہاتھ تراون انٹرنیٹس مول چھ رز مزوری کران یہ چھ راتس یوٹیوب آسان وچھن مول چھ دوس ریڑ مزوری کران یہ اولاد انگریز کے طرز پہ چلتے چلتے ان کے فیشن میں بگڑتے بگڑتے ہزاروں کا اپنے لیے لباس لاتا ہے یہ گو مالس تکلیف واتن اگر نہ کماون چھ مگر تکلیف واتن کت کا چھ تکلیف واتن آپ اپنے خرچ کو اتنا بڑھا دیتے ہو کہ آپ کے والد کی یہ استطاعت نہیں ہوتی ہے یت کشر پہ ون دپن زنگ گھن تی تراؤن یوت وتھر آس یہ قرآن فرماون زنگ گھن تی تراؤن یوت وتھر آس یہ گو دویم مانا اور تریم مانا ات حدیث مبارکس ات حدیث مبارکس تریم مانا کس انسانس پز نہ پہل کریں کس انسانس پز نہ پہل کریں بیس انسانس زرر واتن اندر یعنی ہمسائے گری اندر یا گھرن اندر فتن وتھن فساد وتھن جھگڑ وتھن شیطان خلش تراون اس کیا آمد ون آپ پہل مت کرو اگر تہ پہل کرو جوان وتھان دپان نہ بزرگس توگ نہ فوصلے کرن میں اس ٹگال پہ ریپٹ ماروں گا فوصلہ کر بھائی یہ نیرن پہل کرنے امس پہل کریں تہ مانا اکس انسانس پز نہ پہل کریں اور اگر امس نقصان ووت تہ ون یہ قرآن اس پریت کان چیز ہچناون اسلام اخ سہل تو آسان دین
اور مکمل ضابط حیات أڑ مان أڑ و پڑھان فطور علم سوئی و دپان حض اسوائے کامل اسوائے حسن مجھ فرق مگر یم سات اسلام نظر تراون یہ اسلام مکمل ضابط حیات اگر ون نقصان ووت ٹھیک ون یپ حکم آپ پہل مت کرو ون اگر ٹھیک نقصان ووت آپ اتنا ہی بدلہ لے لو جتنا آپ کو نقصان ہوا ہے اخ صحابی اس پنس غلامس چوب دیو نبی اکرم صلی اللہ علیہ وسلم سن گزر سب دیو اپ دس ہے صاحب سے کیا کارن دپن حض ام کورم نقصان یسم فلان جائے کارخانس پہ تھومت ام کورم نقصان امس چھس بہ تمی نقصان موضوع چوب دیوان فرموس اصل چو کارن مگر چشے پتا اگر آپ کا سزا اگر چون یہ سزا ام سن نقصان خود کام دراو تیل چھو ٹھیک اگر چون یہ سزا ام سندس نقصان برابر دراو تیل تچک بچتا سندر اور آپ یہ سن لو اگر چون سزا ام سندس نقصان علاو دراو آپ کو محشر کے میدان میں اس کا بدلہ دینا ہوگا مگر صاحب کیا ہوس سموس اجک مسلمان اکن بوجھ تو بیکن ترائے ام دب یا رسول اللہ صلی اللہ علیہ وسلم باسن غلام آزاد کرن کیا پتا پگام آئیم محشر کس میدان اندر کھڑا کرن اور میرا سزا اس کے گناہ سے زیادہ نکل آئے یہی ترم مانا کہ یم سات تھی زہر رائے سواتن اگر تھی وی خشمئی چھو اگر تھی وی شرارتی چھو اگر آپ کو بدلہ لینا ہی ہے سہجو تیت ہی بدل یوت سے نقصان ووت بلکہ قرآن چی فرماون یتن اللہ تعالیٰ فرماون چھ پیٹھ آو قصاص ہن فرض کرن یا ایھا الذین آمنوا کتبہ کو فرض کرن آپ پہ قصاص فرض ہے آپ کا کوئی بیٹا قتل ہو رہا ہے آپ اس کے بدلے میں مقتول کو قتل کر سکتے ہیں مگر قاتل کو قتل کر سکتے ہیں مقتول بچار چھو مگر اتن چھ اللہ تعالیٰ پتہ فرماون یتھی آیے کریم اختتامس واتن فرماون رب بہتر گو اگر صبر ہی کرک اگر سمی جرمانے ہے وہی آپ کے حق میں صحیح ہوگا اگر چمس جرمانہ ہے کیا وارہ موت تم تم ایکسیڈنٹل سپدان انٹینشنلی سپدان یعنی ہمسائے درو لڑائی کرنے ات شر ونانس امس چھ اراد یہ مارنس مگر امس شیطان اسکاون یہ لڑائی کرنے وتن اور اچانک مارن امس انٹینشن آسان مارنس یسن صورتن اندر چھ نبی اکرم صلی اللہ علیہ وسلم سن یہ کلام اتنا ہی بدلہ لے لو بہتر گو اگر صبری کرک اگر بدل ہیک نے نقصان پورتی کرک بدل کن طریق اللہ تعالیٰ چھ فرماون قرآن مجید اس اندر ات بدلس متعلق رب فرماون اگر تہ بدل ہنوی چھو اگر تہ بدل ہنوی چھو تیتھے ہیو یوت تہ پہ زیادتی کرنا آئے اور اگر تہ برداشت کرو اگر تہ برداشت کرو اللہ تعالیٰ چھ تیل صبر کرن والن سیت اور تمن خاطر بہتری دن وول یہ اس امی حدیث مفہوم مانا یہ اس امی حدیث مبارک لا ضرار ولا ضرار امیک مانا امہ پتہ وچھو اس بنیاد یہ اس مانا وی وچھو بنیاد کیا چھ ات حدیثس امہ کس بنیادس اندر ون بہ زر کت گنچ کت ون بہ یہ نبی اکرم صلی اللہ علیہ وسلم فرمان حدیثس گسہ ڈسکرپشن حدیث سی حدیثس گسہ ڈسکرپشن قرآن سی اوی دو چیزوں سی حدیثس گسہ شود کلام سی نہ گس گون سی نہ گس صوف کلام سی حدیثس اگر ڈسکرپشن ساڑن چھو یہ ساڑو حدیث سی یہ ساڑو سلف صالحین عمل سی اور غنیش ڈسکرپشن غنیش بنیاد چھ امی چی نبی اکرم صلی اللہ علیہ وسلم فرماؤن لا یؤمن احدکم حتی یحب لاخی ما یحب لنفسی یہ غنیش بنیاد امی حدیث موات نیو پانا زرر بے موات نیو بیس غنیش بنیاد چھ نبی اکرم صلی اللہ علیہ وسلم بیان کرن تو یہ کریو تی پسند پنیس بائیس خاطر یہ تہ پانس خاطر پسند چھ مگر ات گنت نقطہ اخ شرط اخ اگر یوتھ یوت آ
تُہۍ کٔرِو تی پسنٛد یہِ بٲیِس خٲطرٕ چھُ پسنٛد کرُن یا یہِ پانس پسنٛد چھُ تی کٔرِو بٲیِس خٲطرٕ، یہِ اوس عموٗمی طور. مگر یُس اتھ نبی اکرم صلی اللہ علیہ وسلمن گوٚو شرط چھُ لگومُت لا یومنو احدکم، کٕہٕنۍ چھُنہٕ مومِن، کٲنٛسہِ چھُنہٕ ایمان، کٲنٛسہِ چھُنہٕ ایمان دِلس اندر توٚتام احدکم، یوٚتانۍ نہٕ یہِ سُہ چیٖز یُس أمِس پانس پسنٛد آسہِ بیٚیِس بٲیِس خٲطرٕ تہِ کرِ. وۄنۍ چھِ اکھ تہِ زمانہ، اکھ گوٚو نٮ۪سبتی بوے، مےٚ چھُ محمد حُسین مٲلِس ناو، اِرشاد صٲب چھُم بٲیِس ناو، ارشد صٲب گوٚژھ بہٕ، یہِ گوٚو نٮ۪سبتی بوے چھُ اِرشاد صٲب. بیٛاکھ گوٚو اسلٲمی تقاضس اندر علاوٗ تعالیٰ ہن چھِ اسہِ أکسٕے جدِ امجدس نِش پٲدٕ کٔرمٕتۍ، أسۍ سٲری انسان چھِ بٲے. بیٛاکھ گوٚو مذہبی اعتبار، مسلمان چھُ مسلمانس بوے، مومِن چھُ مومِنس بوے. یِم ترٛنوٕے مانا چھِ فِٹ گژھان، یِم ترٛنوٕے مانا، کیازِ مےٚ ووٚن گۄڈنٮ۪تھٕے نبی اکرم صلی اللہ علیہ وسلم سُنٛد کلام چھُ جامعہ، یہِ ہیٚکِو تُہۍ ترٛنوٲنی ڈایمینشنن پٮ۪ٹھ لاگوٗ کٔرِتھ. ووٚن تۄہہِ کِتھ کٲٹھۍ، عمر ابن الخطاب رضی اللہ تعالیٰ عنہ سٕنٛدِس حکوٗمتس اندر، تَتہِ ٲسۍ یہوٗدۍ تہِ روزان، نصرٲنۍ تہِ روزان، مسلمان تہِ روزان، تَتہِ اوس حقوٗق برابر سارنٕے خٲطرٕ، تَتہِ ٲسۍ نہٕ وَنان ہے یہِ چھُ یہوٗدۍ، أمِس گٔے الگ حقوٗق، أمِس گوٚو ترٛیش نٮ۪صبٕے دِنۍ، مسلمانس گوٚو نلکہٕ یَلہٕ تھاوُن، یہِ اکھ چھُ نصرٲنۍ، أمِس گوٚو غذا نٮ۪صبٕے دیُن گورمنٹ سپلاے منٛز. یِتھ کٲٹھۍ آز تۄہہِ وَنان نہ حظ وۄنۍ گوٚو این پی ایچ کے کینٛہہ تانیٚتھ، تٔمِس گٔے 3 رۄپیہِ کِلوٗ، بیٛاکھ گوٚو 10 رۄپیہِ کِلوٗ، بیٚیِس گوٚو مُفتٕے، بیٚیِس گوٚو اوٹ. یہِ ما سُہ نِظام، یہِ چھُ نِظام علاوٗ تعالیٰ سُنٛد نٲزِل کردٕ نِظام. گوٚو گۄڈنِچ بُنیاد چھِ نبی اکرم صلی اللہ علیہ وسلم فرماوان، وہ چیٖز آپ اپنے لیے پسنٛد کرو جو اپنے لیے پسنٛد ہو وہی بھائی کے لیے پسنٛد کرو. اور یہِ حدیث مُسند احمدس اندر، مگر الگ الفاظو چھُ وۄنۍ مروی اتٮ۪ن، مُسند احمدس اندر نبی اکرم صلی اللہ علیہ وسلم فرماوان لا یبلغو ابد حقیقت حقیقت الایمان، دپان ایمان کِس حقیقتس واتی نہٕ ابد اللہ تعالیٰ سُنٛد بندٕ، ایمان کِس حقیقتس واتی نہٕ اللہ تعالیٰ سُنٛد بندٕ حتا کوٚت یوٚتانۍ نہٕ یہِ حب الناس، اکھ گٔیا مسلمان، مےٚ وَنیو وٕنۍ نٮ۪سبتی بوے اِرشاد صٲب تہٕ بہٕ، وۄنۍ چھُ ییٚتٮ۪ن فرماوان نبی اکرم صلی اللہ علیہ وسلم حتا یحب الناس، یوٚتانۍ نہٕ یہِ تی پسنٛد کرِ تمام لوٗکن خٲطرٕ پسنٛد آسہِ. یہِ گوٚو نریگا والٮ۪ن جواب، مِثال تہِ چھِ، عبرت تہِ چھِ. حاج صٲب چھُ آسان، یہِ چھُ اہل حدیث، یہِ چھُ آسان توحیٖدٕکۍ دَکھ دِوان، مگر ییٚمہِ ساتہٕ أمِس کورِ خانٛدر آسان، گۄڈنٮ۪تھٕے چھِ أزکٮ۪ن اہل حدیٖثن عقلہِ فالٕچ، وہ اپنے یہ نِکاح کمرو مےٚ کراتے، اور نبی اکرم صلی اللہ علیہ وسلم کوٚر نِکاح فاطمہ الزہرا رضی اللہ تعالیٰ عنہاس مسجِد اندر، کہِ ژےٚ چھے نہ پتہ مےٚ چھُ سۄنہٕ سیر تہِ لیکھُن، زٔمیٖن کنال تہِ لیکھُن، جُرمان تہِ لیکھُن، یہ تو مسجِد مےٚ ہوگا نہیں، اتٮ۪ن آسہِ امہٕ کاک تہِ، وابہٕ کاک تہِ، بیٛاکھ صٲب تہِ، چلو کوٚرُتھ وۄنۍ ژےٚ کمرس اندر. مگر علی دِسا ژےٚ چھے نہٕ نظر، چٲنۍسٕے مکانس لڑِ چھِ بیٛاکھ کوٗر، جس کا نہ باپ ہے نہ ماں ہے، وہ مہندی برے ہاتھ پھیلائے ہوئے، ژٕ کیٛاہ کرن تٔمِس خٲطرٕ؟ اگر ژٕ حدیث مد نظر تھایکھ، جو آپ اپنے لیے پسنٛد کرو گے وہ عوام الناس کے لیے پسنٛد کرو. ژٕ پنٕنہِ کورِ 4 سیٚٹ سۄن چھُکھ دِوان، أمِس یتیٖم کورِ ما دی زیادٕ 4 سیٚٹ سیٚن، کم سے کم اس کے نکاح میں اس کی شادی میں شرکت تو کر لیتے، کُنہِ طریٖقہٕ مدد تہِ کریٛاکھ، تمہِ ساتہٕ چھُکھ پد بیٚہوان. یہِ چھُ اکھ مِثال. دوٚیِم مِثال چھِ یُس گرس اندر أسۍ بہبوٗدی ژھانڈان چھِ، ژٕ چھُکھ پنٕنہِ ییٚمہِ بٔستی اندر، یہِ چھُ ڈاکٹر صٲبن گوٚمُت، یہِ دِتُم ہاے لایٹ گژھن، تِم گژھن شہر کُن باسنہِ، پتہٕ گوٚو شہر کٮ۪ن رۄپین ہُنٛد آرام، گامُک ما کرِ آرام، پنٕنہِ بٔستی ہُنٛد ما تُلہِ ہا امہِ منٛز کینٛہہ آرام، نہ پتہٕ چھُ گژھان شہر باسنہِ، دَپان نہ حظ وۄنۍ چھُ سون سٹیٹس بڑیو، وۄنۍ
وۄنۍ گٔے أسۍ ہُمن کوٹھن لایق. اگر أسۍ گامن منٛز بیٖٹھۍ اَتہِ چھِ امہٕ کاکس سلام کرٕنۍ، تٔمِس چھِ پھیرنس بِچارس تروٚپ ووٚتھمُت، کتہِ چھُ کِردار اسہِ؟ کتہِ چھِ حدیٖثس سۭتۍ أسۍ انصاف کران؟ اور امہِ پتہٕ چھِ بیاکھ روایت نبی اکرم صلی اللہ علیہ وسلم فرمان، احب للناس ما تحب لنفسک تكن مؤمنا. وۄنۍ ییٚمۍ پانس خٲطرٕ کانٛہہ رٕژر پسنٛد کوٚر، سُے رٕژر گژھِ ہمسایس خٲطرٕ، سُے رٕژر گژھِ بستی منٛز روزن وٲلِس خٲطرٕ پسنٛد آسُن. اگر نہٕ اوسُس تکُن مومِنا، یہ تب تک مومِن نہیں ہے. بیٚیِس روایتس اندر، تکُن مسلما، یہِ چھُنہٕ مسلمانٕے. أسۍ دپان مومِن گوٚو وۄنۍ زیادٕ ایمان وول. أسۍ یِتھ چھِ تِتھ چھِ اُمتی چٲنی، کم سے کم ناوٕ چھُ مسلمان، کیٹاگارِک چھُ جواب، نہ تہٕ آپ مومِن ہو نہ آپ مسلمان ہو، نہ چھُو تۄہہِ مومِن نہ چھُو تۄہہِ مسلمان. یہِ گٔے اکھ بُنیاد. دوٚیِم بُنیاد چھِ ییٚمیُک تعلُق ٲخرتس سۭتۍ چھُ، کیٛاہ گٔے دُنیایی اعتبار. یہِ اوس دُنیایی اعتبار، اَسہِ ٲسۍ بلٲیی کَرٕنۍ، اَسہِ اوس ہمسایَس سادُن، اَسہِ اوس رِشتہٕ دارَس واتُن، تہِ گوٚو دُنیایی اعتبار. کیٛازِ اِسلام چھُ تمام اِنسانَن خٲطرٕ مذہب، اور کلامِ نبی صلی اللہ علیہ وسلم چھُ جامعہ کلام تمام اِنسانیَن خٲطرٕ. اور دوٚیِم بُنیاد چھِ جنتَس اَندَر دٲخلہٕ. اَکھ صحابی آو نبی اکرم صلی اللہ علیہ وسلم نِش، یزید بن اسد القصری رضی اللہ تعالیٰ عنہ. یِمے چھِ روایت کران کہِ مےٚ پرُژھ سوال، صحابیس آو سوال کرنہِ، کیٛاہ سا جنت چھُ یا پسنٛد؟ تٔمۍ دیُت جواب، پسنٛد چھُم. کیٛازِ أمِس ٲس پتہ جنت کیٛاہ چھُ. سٲنِس بُزرگس چھُ پتہ جنت چھُ شالمارُک باغ، پانٛژن رۄپین کٔر ٹِکٹ ژاو. صحابیس ٲس پتہ یہ جنت چیز ہے کیا، وہاں پہنچنے کے لیے مجھے کیا کرنا ہے. یہی چھُ وجہ ابو بکر صدیق رضی اللہ تعالیٰ عنہ، عثمان غنی رضی اللہ تعالیٰ عنہ، اگر ان کا مال گنا جائے، آج کے دور میں کوئی امیر شخص ویسا نہیں ہے یُتھ عثمان غنی رضی اللہ تعالیٰ عنہ اوس. مگر تٔمۍ بنوو نہٕ دہ پور حویلی، تٔمۍ بنوو نہٕ شیٖشہٕ مال، تٔمۍ ترٲے نہٕ بازرس منٛز 15 to 20 دُکان، کیونکہ انہیں جنت سمجھ آ چُکا تھا. اسہِ چھُنہٕ جنت وُنہِ سمجھ آمُت، اسہِ چھُ باسان جنت گوٚو یی، یتن فِلحال گوٚو ییٚتی نیٚچوِس خانٛدر. کیٛازِ أسۍ چھِ خۄش گژھان کتھ پٮ۪ٹھ ییٚلہِ نیٚچوِس خانٛدر کرو، جُجہِ نابکارِ مُتعلق آسان، ییٚلہِ أمِس سرکٲرۍ نوکری میلہِ تیٚلہِ گوٚو وازوان تہِ. یہِ کیٛاہ یہِ گوٚو غلام بٔنِتھ. نبی اکرم صلی اللہ علیہ وسلم فرمو یِمن، تۄہہِ چھا حظ جنت پسنٛد؟ دوٚپُن پسنٛد حظ یا رسول اللہ صلی اللہ علیہ وسلم. فاحبا لأخیک ما تحب لنفسک، تیٚلہِ کر تی ژٕ پسنٛد پانس خٲطرٕ یہِ ژےٚ بیٚیِس بٲیِس خٲطرٕ پسنٛد آسہِ. تیٚلہِ کر تی سوے چیٖز ژٕ پسنٛد یُس بیٚیِس بٲیِس تہِ پسنٛد آسہِ. یہِ کمِچ ضمانت چھِ؟ اگر آیہِ دُنیٲیی اعتبار سوشل ویلفیر کٲم سپدیا، ڈِپاٹمنٹ آف سوشل ویلفیر ٲس نہٕ ضوٚرتھ تیٚلہِ. اگر مُسلمان حدیٖثس پٮ۪ٹھ عمل کرن، ڈِپاٹمنٹ اوس نہٕ گورمنٹس بناوُن. وۄنۍ چھُ دوٚیِم، اگر آپ جنت مےٚ جانا چاہتے ہو، اگر آپ اس عظیٖم نعمت کے حقدار بننا چاہتے ہو، تیٚلہِ بنٲیِو یہِ حدیٖث معیارِ زندگی، تیٚلہِ بنٲیِو یہِ فرمان معیارِ زندگی. کیٛازِ أمِس صحابیس آو وننہٕ جنت چھُے ضوٚرتھ؟ دوٚپُن نہ حظ ضوٚرتھ چھُم، پسنٛد چھُم. دوٚپُس تیٚلہِ کر تی پسنٛد پانس یہِ ژےٚ ہمسایس خٲطرٕ آسہِ. ترٛیِم چیٖز گوٚو جہنم نِش دوٗری. یِہوے حدیٖث وٕچھِو کۭتیٛاہن جاین چھُ بکار یِوان. ترٛیِم چیٖز گوٚو جہنم نِش دوٗری. عبداللہ بن عمر بن عاص رضی اللہ تعالیٰ عنہ یِمے چھِ بیان کران، ارشاد فرمو از زبانِ درفشان محمد رسول اللہ صلی اللہ علیہ وسلم، من احبا ان یزحزا عن النار و یدخل الجنہ، تۄہہِ منٛز چھا کانٛہہ انسان یُس پسنٛد چھُ کران جہنم کہِ آگ سے نکالا جائے اور جنت میں ڈال دیا جائے؟ أزکِس انسانس کیٛاہ چھُ پسنٛد؟
أزيك إنسان جو زور پنن پان جنة مز تلن تا جهنم مز تراون أزيك مسلمان جو پننس پانس جنة مز کرن جهنم مز اندر تراون فرموز اگر آپ کو جهنم کی آگ سے نکلنا ہے اور جنت میں داخل ہونا ہے اس کے لئے نسخہ کیمیا ہے وہ نسخہ کیمیا یہ ہے کہ چگشی موت تت حالت سندرین آپ کا دل اللہ کے ایمان سے بھراؤ آپ کا دل آخرت کے ایمان سے بھراؤ اور آپ کے دل میں ایک ایسی نعمت ہونی چاہیے خاص نعمت سنعمت کہ آپ لوگوں کے ساتھ اچھا سلوک کرو سکرتی پسند لوکن سید کرنا سید پسند چوئی پانس لوگ گشن میں سید کرنے اگر چا پسند چوئی لوگ گشن واجبا کوئی میں تھپیڑ تراؤں دل تراؤں سید اگر آپ کو یہ پسند ہے میں گھر سے نکلا لوگ مجھے سلام کرے لوگ میرا احترام کرے لوگ میرے ساتھ اٹھے بیٹھے تیل کر سوئی گمان سوئی کر لوکن سوئی سلوک تو یہ سوسائٹی اندر بدکلامی چکارن تمی چھا یوڑ احترام کرن کا بروٹ کئی ماہ اسنس دبنی گو امکاک پہت کن دبن آج یوچو لیکواتولا یہ کالی لیک کارن وہ نبی اکرم صلی اللہ علیہ وسلم فرمان اگر آپ کو جہنم سے دور جانا ہے اگر تو یہ جہنم نیس دوری اور چھو ضرورت آگستا ایمان آسن اللہ تعالیٰ اس بیٹ دویم چیز قیام دست بیٹ تریم چیز جس تو یہ لوکن نیس ایکسپیکٹ شو کرن غمان چو کرن لوگ میرے ساتھ ایسے سلوک کرنے چاہیے تو یہ کریو شروعات چرٹی بگنیز ایٹ ہوم تو یہ کریو ایمی شروعات پانے اور لوگ آپ کے ساتھ اچھا سلوک کریں گے اور بیاق بنیاد چھے بگر انشاءاللہ ورحمان اختتام قد سوئی بیاق بنیاد چھے خرقہ مسلمان گئی بیس مسلمان اس خاطر خیر خاص خرقہ مسلمان گئی بیس مسلمان اس خیر خاص اگر یہ ایسے اگر اس پانوین خیر خاص آو تلوائیت نقصان اگر میں چون خار آس میں آپ کو کبھی نقصان نہیں پہنچنے دوں گا بما کر پسند یہ بھی ابو ہے امس گس نقصان واتن اور یقین طور اگر یتھی ماحول بنے تو یوچو گامن اندر بستیان اندر ٹاونن اندر اخ اکیس گس نے ظلم تے اگر خور کھائی اس نبی اکرم صلی اللہ علیہ وسلم فرماون جریر بن عبداللہ رضی اللہ تعالی عنہ کرن بیان فرمو نبی اکرم صلی اللہ علیہ وسلم تم ساتھ یم ساتھ میں بیعت کر وچھو ایم صاحبن کات پر کر بیعت اش بیعت کرمت اسلام ست کمی خاطر یہ قرآن انہون یہ تاون تاکچس پر قسمک دولک ضرورت اش اسلام قبول کرمت ایم خاطر میرا لڑکا بڑا ہو جائے گا بانن مولوی صاحب رٹیت کیا جنہا مائٹے مولوی صاحب از دیئن گاری کوئی مولوی صاحب سے مائرے کہاں یوں مولوی صاحب جناز پڑھنے نکاح چھ پڑھنے مولوی صاحب نکاح پڑھنے مشید مز کوئی امام صاحب اس اگر پانچ منٹ لیٹ گئی کریو ساس تنخواہ باندھ یا مدیو اس بدلو یوں امام یہ صاحب چھ فرماون دبن میں کر بایت مگر امن اصولن پیٹ امن شرائطن پیٹ الا اقامی صلاتی و آتائی زکا میں کر بایت میں فرمو نبی اکرم صلی اللہ علیہ وسلم اے صاحب اے جریر میں آپ سے بیعت لیتا ہوں بسط بیعت کرنا ہوں پنیس اتس بیٹ سکرزی نماز خواہیم بے کرزی زکاة ادا مگر ترہیم چیز کیا فرموز ونسی لکل مسلم اور تمام مسلمان سوچ ایز خار خواہی کرن یایو سمی شرط مسلمان بننک بیعت گئی یم سات اخ غیر مسلم ایون چو مسلمان عالم سید وقت کس حکمران سید چونکہ اچھن تم حکمران کے اچھ حکمران دو شراب رات زنا اشتاق حکومتس عمر بن الخطاب رضی اللہ تعالیٰ عنہ علی المرتضی رضی اللہ تعالیٰ عنہ یہ تمن متعلق وقت کس بادشاہ سید بیعت کریں یا مولوی صاحب سید بیعت کریں آج مولوی صاحب جو پھیس ہے دبا ناز اگر نکاح جائز تیل گو ساس اگر ناجائز تیل گئی دو ساس اگر یہ لڑکی انمو سے تلیت تیل گئی دو ساس جنگلس مت پڑھو نکاح ہم شو اپین سید گھر
یم صاحبن کر بیعت امس آئی شرائط تھاؤن امس آئی شرائط تھاؤن نماز چھے قائم کرن زکاة چھے ادا کرن اور لوکن سچے خیر خی برتاؤن یہی چھو من جمل مانا ام حدیثک لا ضرار ولا ضرار اللہ تعالیٰ اسمانگو پروردگارا اجدی اس حدیث اس پر عمل کرنک توفیق